Assalamu alaikum dear viewers, this is Muttasir Ahmadmir from PS Babagund Zone Langit. Today we are going to learn maths of class 4th primary, topic liter and milliliter. So Google, as is a concept of no ratun ethnology, liter the milliliter. And liter, isn't this simply just L like a good liter symbol in L. I think this is black punch milli liter. Cheeks is a cover at go ML. Go ML go milliliter L go. लीटर को उसे ई समझो ये मिलीलीटर क्या गो तो ये लीटर क्या गो अक्सर इस दुकान से बैठ गया था इस त्रिश बोतल रहता वाटर बोतल या तो जूस रहता या तो इस तेल रहता ऑयल या दूध से आना یا اسی کے ساتھ گاڑ اسی پر آتا پیٹرول وغیرہ اتنا کہ واریاہ چیز یہ کت فارم من چھ اسا یم زن دی اسا چھ کت فارم من چھ ماسا ام فارم چھ اس تے پرم چھ اچ اسا لیکویڈ کیا چھ اسا یہ کیا چھ اسا یہ لیکویڈ کیا چھ اسا یہ یہ اس مین اگر اس یہ ونا پیٹرول اتلو ترو ترکری مل اتھ ایک کلو گرام بیک سائڈ یم پتہ وچ کتا چھ گرام سے اتھ وزن کان سپور کتا گرام گ 1 کلو گرام تم چھ پروان آسا یا وزن چھ آسا 1 کلو گرام کس کے جی یا کلو گرام کے جی چھ ونا اس گرام چھ ونا سمپلی جی اتھ کان چھ لیٹر تہ ملی لیٹر مگر گڈ سمجھ ام کتا چھ استعمال کرا گو سمپل ون ب یتھ چھ ای یس تس لکوڈ آس میجر کرن کیا کرن میجر آس کرن کس آس کرن میجر لکوڈ یعنی کہ مین آس تولن آس یس زن تہ لکوڈ فارم مز آس تم خطر کیا چھ آس تم خطر چھ آس آسا یس زن آس نش موجود ٹول یا یم سیت اس یہ وانو اس تولو مینو سو کس چھ سچ لیٹر کس چھ لیٹر کچھ لیٹر پچ اس سیت میں لکھ اینڈ ملی لیٹر گو لیٹر لیٹر گو کوتا تو ایسے گمت گوریس نشن تے یا دکاندارس نشن تے تچھ سا لیٹر لگئیت کیا چھا سا لگئیت تچھ سا لکھت کوتا مچ اک لیٹر یا ایون آج چھ سانا بازرس مزن گر جاگ تچھا لکھت ڈایت ایم ایل پانچ سات ایم ایل ساڑ ستت ایم ایل اک لیٹر ساڑ باشت ایم ایل یس پت تر لیٹر جگ آیا زہ لیٹر جگ آیا تس دکیل یا ایون تہ گر و لکٹ شرس انا فیڈر سہ بوتل یم سی دود چوان تک لکھت دہ ایم ایل وہ ایم ایل ترہ ایم ایل ژتجی ایم ایل پنسہ تک لکھت کہ کتام کوتا ات مز واتا دود یوتھ دہ ایم ایل واتا یوتھ وہ یوتھ ترہ یوتھ ژتجی یوتھ پنژہ اتھے کن آسو تہ دوا ڈکن اس تک پیٹم ڈکن آسا تک سا لکھت ڈے ایم ایل پانچ ایم ایل ساڑ ست ایم ایل بیاکھ رخ تم ہیر کن رخ آسا دہ ایم ایل اکثر سا سہ دوا ڈکن پیٹھ آسا سا دہ ایم ایل گو اگر سوری ڈکن فل برو سہ گو دہ ایم ایل گو پچ وچ نا کت رگ تین برو اس یہ توتان گھس تیوتہ ایم ایل گو سمپلی ون بہ اس لیٹر چھ آسا یا لیکھا چھ سمپلی ایل اتمس کتہ ملی لیٹر چھ آسا اتمس چھ آسا ون تھاوزنڈ ملی لیٹرس ٹھیک چھ آسا گو اکس لیٹرس مز کتہ چھ یہ گو اکس لیٹرس مز ون لیٹر ٹھیک چھ آسا گو اس لگو سیودی اکس لیٹرس مز ہسا چھ ساس ایم ایل
کۭتیاہ چھِ؟ 1000 ml. ٹھیٖک چھا سہ؟ ٹھیٖک چھا سہ؟ وۄنۍ لوٚگ کانٛہہ اوٚڑ لیٖٹر. اوٚڑ لیٖٹر چھِ وَنان, چھِنا وَنان أسۍ اوٚڑ لیٖٹر. اوٚڑ گوٚو اَمیُک نٮ۪صفہٕ, سوری أمۍ لیوٚکھمُت ہَتھ نہٕ کینٛہہ, ساس گوٚمُت لیکھنَس منٛز. اوٚڑ لیٖٹر, اوٚڑ لیٖٹر, اوٚڑ لیٖٹر گوٚو 1000 ml-ُک نٮ۪صف. 1000 ml-ُک نٮ۪صف کیٛاہ گوٚو؟ گوٚو 500 ml. 500 ml کیٛاہ گوٚو؟ 500 ml گوٚو اوٚڑ لیٖٹر. کیٛاہ گوٚو؟ اوٚڑ لیٖٹر. یِتھَے کَنَن چھِ اَکثر اَسہِ تۄہہِ بوٗزمُت پاو, دۄدٕ پاو. پاو چھِ أسۍ وَنان اَڑِ لیٖٹرٕکِس نٮ۪صفَس, یعنی کہِ یَتھ أسۍ وَنان چھِ کواٹر, ژوٗرمِس لیٖٹرٕکِس ژوٗرمِس حِصَس. گوٚو دوٚیمِس نٮ۪صف کُس گوٚوَس؟ اوٚڑ لیٖٹر. اَڑِ لیٖٹرُک نٮ۪صف کیٛاہ گوٚو؟ پاو. ییٚمیُک نٮ۪صف کیٛاہ گوٚو؟ 250 ml. ٹھیٖک چھا سا؟ گوٚو پَتہٕ چھِ أسۍ میجَر کَران. اَتھ چھِ اَسہِ واریاہ آسان تِم مینٕکۍ, تِم آسان تۄہہِ وٕچھمٕتۍ تِم دُکاندارَس آسان تِم لیٖٹر, تِم آسان اَکھ آسان سُہ آسان سُہ 50 ml, ییٚمہِ سُہ تیٖل ویٖل چھِ پَتہٕ تولان پَتہٕ ترٛاوان 50 ml. بیٛاکھ آسان تٔمِس 100 ml تہِ, اَکھ بیٛاکھ 100 ml تہِ, سُہ مینُک ییٚمہِ سۭتۍ یہِ مینا چھِ. 500 ml تہِ آسان, بیٚیہِ چھِ آسان 1 لیٖٹرُک تہِ. تِم ٹوٗلٕز آسان, تِم چھِنہ آسان گورٮ۪ن تہِ آسان, بیٚیہِ چھِ آسان دُکاندارَن. ییٚتہِ ٲسۍ تیٖل کٕنان, تیٖل ٲسۍ تِم, یُس تِم یَلہٕ تیٖل ٲسۍ کٕنان, پَتہٕ ٲسۍ تٔمِس سۭتۍ مینا. یا اِوَن تۄہہِ چھُو گژھان جوٗس اَننہِ, کیٛاہ چھُو گژھان؟ جوٗس اَننہِ. پَتہٕ چھِ اَنان 1 لیٖٹر جوٗس, 1.5 لیٖٹر جوٗس, 100 ml جوٗس. یوٗجؤلی چھِ اَنان سُہ تۄہہِ سُہ گَتہٕ پیک, ٹیٹرا پیک, سُہ چھِ آسان 100 ml. کوٗتاہ چھِ آسان؟ 100 ml چھِ آسان سُہ. یُس أسۍ اَنان چھِ سُہ دان رۄپیہِ سِلایِس چھِ اَنان یا سُہ مَزا چھِ اَنان, چھِنا اَنان؟ گوٚو اَگر أسۍ 1 لیٖٹر آسہِ تہٕ سُہ ضوٚرَتھ, اَسہِ أسۍ اَنو 10 پیکٮ۪ٹ, تِم گٔے 1000 ml. 1000 ml کوٗتاہ گوٚو؟ سُہ نیرِ 1 لیٖٹر. ٹھیٖک چھا گوٚو؟ یِتھَے کٔنۍ یِہوٚے اوس مےٚ آز کوٗشِش میٛٲنۍ ٲس کہِ تُہۍ سَمجِو لیٖٹر تہٕ کیٛاہ گوٚو تہٕ مِلی لیٖٹر کیٛاہ گوٚو. اُمید چھِ مےٚ تۄہہِ آسہِ تھوڑا بہت سَمجھ آمُت, مطلب لیٖٹر کیٛاہ گوٚو تہٕ مِلی لیٖٹر کیٛاہ گوٚو. ٹھیٖک چھا گوٚو؟ اِنشاء اللہ بیٚکِس لیکچرَس منٛز پَکو أسۍ اَمہِ برونٛٹھ.